السلام عليكم ورحمة الله تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كذبت قوم نوح المرسلين، إذ قال لهم أخوهم نوح ألا تتقون، إني لكم رسول أمين، فاتقوا الله وأطيعون، وما أسألكم عليه من أجر، إن أجري إلا على رب العالمين، فاتقوا الله وأطيعون. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم طهر قلوبنا من النفاق، اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايات، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تس پروردگارس کُن، یُس ہر کُنہِ عیبہٕ نِش پاک چھُ، شریٖک آسنہٕ نِش پاک، ییٚمِس نہٕ کانٛہہ شریٖک، نہ چھُس کانٛہہ وزیٖر، نہ چھُس کانٛہہ مشیٖر۔ ییٚلہِ اللہ تبارک و تعالیٰ ہس کانٛہہ چیٖز چھُ آسان بناوُن، تتھ چیٖزس چھُ سُہ حُکمٕے یوت کران، کُن، بن سا، فیکون، سُہ چیٖز چھُ بنان۔ تٔمِس چھُنہٕ چھان دٔسلن ہٕنٛز ضروٗرت کینٛہہ، نہ چھس مشورٕچ ضروٗرت۔ سُہ چھُ مالک الملک۔ تٔمۍ سٕنٛدٮ۪ن دستِ قۄدرتن اندر ییٚمہِ کائناتُک نظام، اتھ اندر چھُنہٕ کُنہِ قٕسمُک شریٖک رب العالمینس۔ کٲنٛسہِ ہیٚیہِ مشور نہ، امہِ نِش چھُ پاک پروردگار۔ اور امی پروردگارن سوٗزۍ وِزِ وِزِ یتھ کائناتس کُن پیغمبر علیہ السلام اکہِ مقصد خٲطرٕ کہِ لوٗکن دِیِو دعوت أمۍ سٕے رب العالمینس کُن، توحیدٕچ دعوت۔ ہر کٲنٛسہِ پیغمبرن چھِ دعوت دِژمٕژ توحیدٕچ۔ ییٚمۍ پیغمبرن دعوت دِژ أمِس عرشہِ وٲلِس آگس کُن، اور تمام پیغمبرن آیہِ ایذا واتناونہٕ اتھ دعوتس پٮ۪ٹھ۔ یِم تہِ آیہِ، مگر یِم پیغمبر ٲسۍ امانت دار پیغمبر۔ قرآن مجید چھُ، یہِ چھُ اکھ امانت رب العالمین سُنٛد۔ إنا عرضنا الأمانة على السماوات والأرض۔ اسہِ ہسا سوٗز یہِ امانت پہاڑن پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ، مگر یِمو ساروی کوٚر یہِ رٹنٕچ انکار۔ یِم کھوٗژۍ یہِ رٹنس یہِ امانت۔ انن وول تہِ اوس امیٖن، جبریل امیٖن علیہ السلام۔ قرآن اوس امانت، رٹن وول تہِ چھُ امیٖن، محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚمِس غٲرو تہِ ووٚن امیٖنُن، صادقُن، یہِ ہسا چھُ امانت دار، یہِ ہسا چھُ پوٚز یور۔ مگر ییٚلہِ حقٕچ دعوت دِژٕکھ، قولوا لا الہ الا اللہ تفلحوا، ؤنِو رب العالمینس ورٲے چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق، تُہۍ ہا گٔژھِو کامیاب۔ لوٗکھ گٔے مُخٲلِف، قوم گوٚو مُخٲلِف، قوم بنیو دُشمن۔ وۄنۍ لٲگِکھ بدرت ونٕنۍ، مگر کتھ پٮ۪ٹھ؟ دعوت دِنس پٮ۪ٹھ۔ ییٚلہِ حقٕچ کتھ ؤنِکھ قومس، اکوے زٲنۍ ہُن عبادتس لایق ذاتِ پاکِ حضرت اللہ جل و علا۔ یہِ دعوت دِژ تمام پیغمبرو، اور تمام پیغمبرن پیٚیہِ پننہِ پننہِ وقتہٕ یِم ایذا تُلٕنۍ، تکلیف تُلٕنۍ یہِ دعوتس پٮ۪ٹھ۔ کُنہِ جایہِ چھُنہٕ لیکھِتھ کہِ کٲنٛسہِ پیغمبرس آے اتھ دعوتس پٮ۪ٹھ پوش چھکنہٕ یا مالہٕ نٲلۍ ترٛاونہٕ، بلکہِ پیٚیہِ کنہِ رٹنہِ، لیٚکہٕ کرِ ہیکھ، بدرت ونہِ ہیکھ، لست مرسلا آو وننہٕ، تُہۍ نا چھِو پیغمبر، بلکہِ جادوگر آو وننہٕ۔ ییٚتسٕے پٮ۪ٹھ ییٚلہِ یہِ دعوت دِژٕکھ، زٲنِوُن اَکوے ذات، ذاتِ پاکہِ حضرتِ اللہ جل وعلا عبادتس لایق۔ ہر کٲنٛسہِ پیغمبرن ووٚن پننِس پننِس قومس، انی لکم رسول امین، بہٕ ہاو چھُس تُہُنٛد امانت دار پیغمبر۔ در سورہ شعراء وٕچھزیو، کینٛژن پیغمبرن ہٕنٛز ذِکر چھِ اتھ اندر، اور یِمن پیغمبرن ہٕنٛز ذِکر چھِ یہِ کہِ یِمو ووٚن پننِس پننِس قومس، انی لکم رسول امین، بہٕ ہاو چھُس تُہُنٛد امانت دار پیغمبر۔ فاتقوا اللہ، کھوٗژِو پننِس پروردگارس، واطیعون، میٲنۍ کٔرِو اطاعت۔ رۄبس کھوٗژِو، واطیعون، اور میٲنۍ کٔرِو اطاعت، میٲنۍ کٔرِو فرمان بردٲری۔ وما اسألکم علیہ من اجر ان اجری الا علی رب العالمین۔ بہٕ نا چھُس تۄہہِ اجر منٛگان اتھ پٮ۪ٹھ کینٛہہ۔ بہٕ نا چھُسو دپان مےٚ دِیِو بدلہٕ۔ دعوت دِنس پٮ۪ٹھ میون بدلہٕ دِنہٕ وول چھُ ذاتِ پاکہِ حضرتِ اللہ جل وعلا۔ بیٚیہِ چھُکھ فرمان، فاتقوا اللہ، کھوٗژِو پننِس پروردگارس، واطیعون، میٲنۍ کٔرِو اطاعت، میٲنۍ کٔرِو فرمان بردٲری۔ 950 ؤرین چھُ یِہوٚے حضرت نوح علیہ السلام دعوت دِوان، کینٛہہ لوٗکھ چھِ ایمان انان۔ فرماوان چھُکھ، ان انا الا نذیر مبین، بہٕ ہاو چھُس صاف تۄہہِ کھوژناون وول۔ یِتھ کٔنۍ عرض آو کرنہٕ، یِتھ کٔنۍ فرماونہٕ آو محمد عربی صلی اللہ تعالیٰ علیہ وسلمس، وانذر عشیرتک الاقربین، کھوژنٲیُکھ حض پنٕنۍ قریبی رشتہٕ دار یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمن کٔرِو حض جہنمُک بیٖم۔ حضرت نوح علیہ الصلوۃ والسلام فرماوان، بہٕ چھُس تۄہہِ کھُلہٕ کھوژناون وول امہِ جہنم کہِ نارٕ نِش۔ قوم کیٛاہ لوٚگ واپس وننہِ؟ قالوا لئن لم تنته، اے نوح علیہ السلام، ہرگاہ نہٕ ژٕ واپس پھیرکھ امہِ دعوتہٕ نِش، اگر نہٕ ژٕ پتھ روزکھ یہِ دعوت دِنہٕ نِش، اے نوح علیہ السلام، یا نوح، اے نوح علیہ السلام، لتکونن من المرجومین، ژٕ کروتھ أسۍ سنگسار، أسۍ لایہوے کنہِ، اگر نہٕ ژٕ واپس پھیرکھ یہِ دعوت دِنہٕ نِش۔ عرض کران در دربارِ حضرت اللہ جل و علا، قال رب، اے میانہِ رۄب، ان قومی کذبون، یہِ میٲنۍ قومن حض جُٹلووُس بہٕ، یِم حض چھِ مےٚ اپزیور مانان۔ فافتح بینی و بینہم فتحا۔ میانہِ رۄبا، یِمن درمیان تہٕ مےٚ درمیان کر تہٕ کانٛہہ قطعی فٲصلہٕ، کانٛہہ فٲصلہ کر وۄنۍ ژٕے۔ فافتح بینی و بینہم فتحا۔ مےٚ تہٕ یِمن درمیان کر وۄنۍ پانے کانٛہہ فٲصلہٕ۔ کیٛازِ 950 ؤرین چھُ دعوت دِوان قومس۔ یِم چھِس دپان، وۄنۍ کرو سنگسار اگر نہٕ ژٕ واپس پھیرکھ۔ رۄبس دپان، رۄبا، بہٕ حض جُٹلووُس ییٚمۍ قومن، وۄنۍ کر تہٕ یِمن تہٕ مےٚ درمیان کانٛہہ قطعی فٲصلہٕ، ٲخری فٲصلہٕ کر وۄنۍ ژٕے۔ ونجنی، وۄنۍ دِتہٕ نجات۔ کمہِ نِش؟ ومن معی، بیٚیہِ دِ نجات تِمن، من المؤمنین، یِمو ایمان چھُ اوٚنمُت۔ مےٚ تہٕ تِمن دِ نجات یِمو ایمان اوٚن۔ فٲصلہٕ کر کانٛہہ۔ نوح علیہ الصلوۃ والسلام دعوت دِوان دِوان چھُکھ ونان، فرماوان در سورہ ہود، کیٛاہ کیٛاہ چھُ ونان نوح علیہ الصلوۃ والسلام پننِس قومس؟ ولا اقول لکم عندی خزائن اللہ۔ اے قوم کیو لوٗکو، بہٕ ناو چھُسو دپان مےٚ نِش چھُ رۄب سٕنٛدۍ خزان۔ ولا اعلم الغیب، نہ چھُسو بہٕ غٲب زانن وول۔ پیغمبر چھُ ونان قومس، بہٕ چھُس نہٕ غٲب زانن وول کینٛہہ۔ ولا اقول انی ملک، نہ چھُسو بہٕ ونان بہٕ چھُسو کانٛہہ فرشتہٕ۔ یہِ چھُ بار بار یِمن دعوت دِوان، مگر قوم چھُنہٕ مانان۔ قومن مونۍ نہٕ دعوت کینٛہہ۔ قومن کیٛاہ ووٚن؟ قالوا یا نوح، اے نوح علیہ السلام، قد جادلتنا فاکثرت جدالنا، ژےٚ کوٚرُتھ اسہِ سۭتۍ سٮ۪ٹھاہ بحث، واریاہ بحث کوٚرُتھ ژےٚ اسہِ سۭتۍ۔ یعنی 950 ؤرین روٗد لڑان، قومس دعوت دِوان، قومن کیٛاہ ووٚن وۄنۍ؟ فأتنا بما تعدنا۔ ژٕ اَن وۄنۍ تہِ۔ ژٕ چھُکھ نا کھوژناوان عذاب نِش، رۄب سُنٛد یِیہِ عذاب۔ یِمو کوٚر وۄنۍ عذابُک مطالبہٕ۔ فأتنا بما تعدنا۔ اے نوح علیہ السلام، ژٕ اَن تہِ ییٚمیُک ژٕ اَسہِ سۭتۍ وعدٕ چھُکھ کران۔ ییٚمہِ عذاب نِش ژٕ کھوژناوان چھُکھ، ژٕ اَن تہِ۔ ان کنت من الصادقین، اگر ژٕ پٔزۍ یور چھُکھ۔ اے نوح علیہ السلام، اگر پٔزۍ یور چھُکھ، ژٕ اَن تہِ ییٚمیُک وعدٕ چھُکھ اَسہِ سۭتۍ کران کہِ عذاب ییٖوٕ۔ یہِ کیٛاہ وَنان واپس جواب؟ قال انما یأتیکم بہ اللہ، بہٕ نا چھُس پانہٕ عذاب اَنن وول کینٛہہ، مےٚ چھُنہٕ سُہ طاقت بہٕ اَنہٕ تۄہہِ پانہٕ عذاب، اَمیُک عذاب اَنن وول چھُ ذاتِ پاکہِ حضرت اللہ جل و علا، ان شاء، ییٚلہِ رب العالمین یژھِ۔ وما انتم بمعجزین، پتہٕ تتھ پتھ برونٛٹھ گژھِ نہٕ، نہ ہیٚکہِ کانٛہہ تتھ رُکٲیِتھ، تتھ نہ ہیٚکہِ کانٛہہ تمہِ نِش بٔری سپدِتھ۔ ییٚلہِ رۄبہٕ سُنٛد عذاب یِیہِ۔ اگر بہٕ تُہنٛدِ خٲطرٕ کانٛہہ خٲر یژھٕ، اگر بہٕ تُہنٛدِ خٲطرٕ وۄنۍ خٲر یژھٕ، کیٛازِ یِمو ژھونڈ نہ وۄنۍ عذاب؟ ناو گٔے برابر۔ نوح علیہ الصلوۃ والسلام سٕنٛدِس قومس گٔے ناو برابر۔ وۄنۍ چھُکھ دپان، اگر بہٕ تُہنٛدِ خٲطرٕ خٲر یژھٕ، رۄبس آسہِ نہٕ یژھُن کینٛہہ، اَندِ نہٕ۔ میانہِ تۄہہِ بار بار، بار بار پرنہٕ سۭتۍ اَندِ نہٕ وۄنۍ۔ رب العالمین بیان کران، ییٚلہِ نوح علیہ الصلوۃ والسلامس کُن وحی سوٗز رۄبن، وَأُوحِيَ إِلَىٰ نُوحٍ، ییٚلہِ ہسا وحی اوس نوح علیہ الصلوۃ والسلامس نِش، أَنَّهُ لَن يُؤْمِنَ مِن قَوْمِكَ إِلَّا مَن قَدْ آمَنَ۔ اے نوح علیہ الصلوۃ والسلام، کٕہٕنۍ نہ حض اَنہِ، ییٚمۍ ایمان اوٚن تٔمۍ اوٚن، یِمو ورٲے نہ حض اَنہِ وۄنۍ ہرگز نہٕ کانٛہہ ایمان۔ ییٚمۍ اوٚن ایمان تٔمۍ اوٚن، مگر وۄنۍ اَنہِ نہٕ یِمو ورٲے کانٛہہ تہِ ایمان۔ فلا تبتئس بما كانوا يفعلون۔ تُہۍ مہ حض گٔژھِو یِہنٛدٮ۪ن کامٮ۪ن پٮ۪ٹھ وۄنۍ غمگیٖن، تُہۍ مہ بٔرِو وۄنۍ فِکر، تُہۍ مہ گٔژھِو غمگیٖن کینٛہہ۔ اے نوح علیہ الصلوۃ والسلام، یِم اَنن نہٕ وۄنۍ ایٖمان کینٛہہ، ییٚمۍ ایٖمان اوٚن، تٔمۍ اوٚن ایٖمان۔ حضرت نوح علیہ السلام دعا منگان رب العالمینس، یُس مےٚ پٔتمہِ جمعہ تہِ کوٚر تۄہہِ برونٛٹھ کنہِ عرض کہِ کیٛاہ چھُ ونان نوح علیہ الصلوۃ والسلام ربس؟ وقال نوح رب لا تذر علی الارض من الکافرین دیارا۔ اے میانہِ رۄبا، کانٛہہ کٲفِر ترٛٲوزِ نہٕ یَلہٕ زٔمیٖنَس پٮ۪ٹھ۔ کانٛہہ تہِ گژھِ نہٕ یَلہٕ گژھُن۔ کانٛہہ کٲفِر ترٛٲوزِ نہٕ زٔمیٖنَس پٮ۪ٹھ یَلہٕ۔ انک ان تذرہم یضلوا عبادک۔ اگر ژےٚ کانٛہہ یَلہٕ ترٛووُتھ، یِم کرن چانٮ۪ن عبادت گُزارن گُمراہ۔ اگر ژےٚ اکھ تہِ ترٛووُتھ یَلہٕ یِمو منٛز، بد دعا چھُ یِہنٛدِ خٲطرٕ کران، کانٛہہ ترٛٲوزِ نہٕ یَلہٕ۔ کیٛاہ ییٚلہِ یِمو عذاب ژھوڑ، اَن سا عذاب کانٛہہ؟ یِمن آو پتہٕ عذاب، طوٗفان آو، سیلاب کھوٚت، مگر وٕچھون أسۍ پنُن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اَسہِ چھِ نصیحت کرٕنۍ حٲصِل۔ یِم آیات مبارکہ چھِ اَسہِ ہیٚچھناوان، یِم واقعات چھِ اَسہِ ہیٚچھناوان، اَسہِ کِتھ کٔنۍ پَزِ پننِس پیغمبر محمد عربی صلی اللہ تعالیٰ علیہ وسلم اطاعت کرٕنۍ۔ أسۍ کۭتیاہ ٲسۍ خۄش قسمت، أسۍ بنے اُمتی حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، مگر اَسہِ چھُنہٕ سانٮ۪ن دِلن اندر تِہنٛز تعلیٖم وسان، أسۍ چھِنہٕ ماننہٕ خٲطرٕ تیار۔ وٕچھِو، یِمو کوٚر عذابُک مُطالبہٕ، ہے نوح علیہ السلام، ژٕ اَن عذاب، ژٕ اَن سُہ ییٚمہِ سُہ وعدٕ چھُکھ اَسہِ سۭتۍ کران۔ مگر وٕچھِو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دپان اکہِ ساتہٕ ییٚلہِ ابو جہل آو محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ دعوتہٕ سۭتۍ تنگ، ییٚلہِ بار بار اوس بوزان قرآنٕچ دعوت، ییٚلہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم دعوت ٲسۍ دِوان، یہِ آو سٮ۪ٹھاہ تنگ۔ دپان راتھ کیُتھ درٛاو کعبہ شریفس کُن، کعبۃ اللہٕچ غلافہِ چھُ تھپھ کران رٲژ ہٕنٛدِس ٲخری حصس منٛز۔ سورہ انفالس اندر بیان کران پروردگار، امی مونگ، اللہم ان کان ھذا ھو الحق من عندک۔ اے رۄبا، اگر یہِ قرآن حقٕچ کتاب چھِ چانہِ طرفہٕ، اگر حق چھُ ونان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تیٚلہِ کیٛاہ گوٚژھ ونُن؟ سٲنۍ عقل چھِ ونان، تیٚلہِ گوٚژھ دپُن، پروردگارا، تیٚلہِ کر تِم اصلُک ہدایت۔ گژھِ نا ونُن؟ اگر حض یہِ چانہِ طرفہٕ حقٕچ کتاب چھُ، حقٕچ دعوت چھُ دِوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تیٚلہِ گوٚژھ دپُن یہِ، تیٚلہِ کر تِم اصلُک ہدایت۔ مگر وٕچھِو، حسدٕکہِ نارٕ کوتاہ اوس زولمُت ابو جہل۔ دوٚپُس، اگر یہِ حقٕچ کتاب چھِ، حق چھُ ونان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فأتنا، اللہم ان کان ھذا ھو الحق من عندک فامطر علینا حجارۃ من السماء، تیٚلہِ ترٛاو تس کوٹھس آسمان کنٮ۪ن ہٕنٛز بٲرِش۔ او ائتنا بعذاب الیم، نتہٕ کر تس کوٹھس سُہ عذاب یُس نہٕ کُنہِ وانہٕ بلٮ۪س۔ یہِ چھُ ابو جہل پننہِ خٲطرٕ دعا منگان۔ امہِ پتہٕ چھُ پروردگار سوزان جبریل امین علیہ الصلوۃ والسلامس در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تۄہہِ چھِ حض پتہ آز کُس دعا کوٚر ابو جہلن پننہِ خٲطرٕ؟ یۄس کیٛاہ حض کوٚرُن دعا؟ دوٚپنس، پروردگار، اگر حق چھُ ونان، تیٚلہِ ترٛاو تس کوٹھ آسمانہٕ کنٮ۪ن ہٕنٛز بٲرِش، نتہٕ ترٛاو تس کوٹھ سُہ دود یُس نہٕ کُنہِ بلٮ۪س۔ دوٚپُس، پروردگارن کیٛاہ ووٚنُس؟ پروردگارن ووٚنُس، سورہ انفال پٔرۍزیو، یِمے چھِ الفاظ، بہٕ کرے نہٕ تتھ سرِ زمینس منٛز عذاب کینٛہہ یتھ منٛز میون محبوب پیغمبر حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم موجود چھُ۔ أسۍ کوتاہ ٲسۍ خۄش قسمت، یہِ اُمت کۭژاہ ٲس خۄش قسمت، اَسہِ کُن سوزان محمد رسول اللہ رحمتا للعالمین۔ مگر وٕچھِو پٔتمٮ۪ن قومن ہُنٛد حال، ییٚمۍ قومن مونٛگ پننٮ۪ن پننٮ۪ن پیغمبرن، اَسہِ کُن أنِو عذاب، یعنی ییٚمیُک وعدٕ چھُ کران نوح علیہ السلام، سُہ اَن ژٕ اگر ژٕ سُہ پٔزۍ یور چھُکھ۔ تِمن آو عذاب، مگر یتھ قومس کیٛاہ ووٚن؟ بہٕ نہ حض کرے عذاب تتھ سرِ زمینس اندر یتھ منٛز میون محبوب پیغمبر حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم موجود چھُ۔ تٔمۍ تہِ منجاو عذاب أمۍ ابو جہلن، مگر مونُس پروردگارن، دوٚپُس، نہ، اتہِ چھُ میون بندٕ، ٹوٹھ بندٕ محمد رسول اللہ۔ أسۍ کۭژاہ ٲسۍ خوش قسمت اگر أسۍ أمۍ سٕنٛز اطاعت کرہاو، أمۍ سٕنٛز فرمان بردٲری کرہاو، أمۍ سُنٛد اُمتی بناو پٔزۍ پٲٹھۍ، یِتھ کٔنۍ اُمتی بنے صحابہٕ صٲب، یِتھ کٔنۍ اطاعت کٔر صحابہٕ صٲبو۔ أسۍ چھِ دپان، یِتھ چھِ تِتھۍ چھِ توتہِ اُمتی چٲنی۔ بہرحال، بہٕ اوسُس عرض کران کہِ حضرت نوح علیہ السلامن کوٚر پروردگارس کُن عرض، وۄنۍ مہٕ ترٛاوُن کانٛہہ تہِ کٲفِر یَلہٕ زٔمیٖنس پٮ۪ٹھ۔ اگر ژےٚ اکھ یَلہٕ ترٛووُتھ، یِم کرن چانٮ۪ن عبادت گُزارن گُمراہ۔ ہمہِ پتہٕ فرماوان پروردگار، اے نوح علیہ السلام، فلا تبتئس بما كانوا يفعلون، تُہۍ مہ حض گٔژھِو غمگیٖن یِہنٛدٮ۪ن کامٮ۪ن پٮ۪ٹھ یِم کران چھِ۔ واصنع الفلك، بناو ژٕ وۄنۍ ناو، لاگ ژٕ ناو بناوٕنۍ، بأعيننا ووحينا، یہِ بہٕ وحی کرے، ییٚمہِ اندازٕ ونے، تمہِ انداز بناو ژٕ یہِ ناو۔ ولا تخاطبني في الذين ظلموا۔ وۄنۍ مہٕ کر ژٕ یِمن ظٲلمن ہٕنٛدِس بارس اندر مےٚ سۭتۍ بات چیٖت، کٕہٕنۍ کتھٕے مہٕ کر۔ یِم چھِ غرق گژھن وٲلۍ، یِمن چھُ وۄنۍ غرق گژھُن۔ لٲج نوح علیہ الصلوۃ والسلامن ناو بناوٕنۍ، بٔٹھِس پٮ۪ٹھٕے لٲج ناو بناوٕنۍ۔ یہِ ما بنایہِ آبس منٛز؟ اگر آز تہِ ناو چھُ بنان، سۄ ما بنہِ آبس منٛز؟ نہ، بٔٹھِس پٮ۪ٹھ چھُ ناو بناوان۔ اور اپٲرۍ چھِ نیران، ويصنع الفلك وكلما مر عليه ملأ من قومه۔ دپان یِم درٛاے، یِم بٔڑۍ بٔڑۍ سردار چھِ اپٲرۍ نیران، یِم لٔگۍ أمِس سۭتۍ ٹھٹھٕ مکھول کرنہِ، مذاق کرنہِ۔ ییٚلہِ ناو لٔج بناونہِ، ہے، نوح علیہ السلام چھُ بنیومُت آز چھان، لٔگِس ٹھٹھٕ مکھول کرنہِ۔ قال، نوح علیہ السلام چھُ فرماوان، إن تسخروا منا، تُہۍ چھِو مےٚ سۭتۍ ٹھٹھٕ مکھول کران، فإنا نسخر منكم كما تسخرون، یِتھ کٔنۍ تُہۍ چھِو مےٚ سۭتۍ آز مذاق کران، پگاہ کرٕ بہٕ تۄہہِ سۭتۍ مذاق۔ یِتھ کٔنۍ تُہۍ چھِو مذاق کران آز، ہے، وۄنۍ لوگ بنیوکھا چھان، وۄنۍ لٔجِس ناو بناو، یوٚت اوسُکھ دعوت دِوان، مگر یِمن ما چھُ پتہ عذاب چھُ یِنہٕ وول۔ یِم لٔگۍ ٹھٹھٕ مکھول کرنہِ، مذاق کرنہِ أمِس نوح علیہ الصلوۃ والسلامس۔ فرمان، فسوف تعلمون من يأتيه عذاب، فسوف تعلمون، جلدی گژھِ تۄہہِ معلوم، ییٚلہِ عذاب واتہِ تۄہہِ نِش، ییٚلہِ عذاب واتہِ تۄہہِ نِش، جلدی سپدِ معلوم۔ فرماوان، حتى إذا جاء أمرنا، رب کران بیان، حتى إذا جاء أمرنا، ییٚلہِ میون حکم آو، میون امر آو، وفار التنور، تندرو منٛز کھوٚت آب۔ ییٚلہِ ناو گٔے تیار، تندرو منٛز لوٚگ آب کھسنہِ۔ مفسرین کرام بیان کران، یعنی ہر کُنہِ جایہِ دیُت زٔمیٖن منٛز آب، یِتھ کٔنۍ ناگ چھُ پھٹان تلہٕ، یِتھے کٔنۍ کھوٚت ہر کُنہِ جایہِ آب۔ وفار التنور۔ اور امہِ پتہٕ فرماوان، قلنا احمل فيها من كل زوجين اثنين وأهلك إلا من سبق عليه القول۔ اے نوح علیہ السلام، اے نوح علیہ السلام، کھار سا ہر کُنہِ جانور منٛز اکھ اکھ جوٗڑۍ۔ یعنی جوڑٕ جوڑٕ کھار اتھ، حیوانو اندرٕ تہِ، جانورو اندرٕ تہِ، بیٚیہِ تِم یِمو ایمان اوٚن، یِمو ایمان اوٚن ژےٚ سۭتۍ، ومن آمن، یِمو ایمان اوٚن، وما آمن معه إلا قليل، مگر یِمو ایمان اوٚن تِم حض چھِ کم، یا اے نوح علیہ الصلوۃ والسلام۔ امہِ پتہٕ ییٚلہِ کھٲلۍ نوح علیہ الصلوۃ والسلامن یِم لوٗکھ، جانور تہِ جوڑٕ جوڑٕ آو کھارنہٕ، ہر کُنہِ قٕسمٕکۍ جانور زٕ زٕ جوڑِ، یعنی نر تہِ تہٕ مادٕ تہِ، بیٚیہِ تِم یِمو ایمان اوٚن۔ وقال اركبوا، فرماوان چھُ، کھٔسِو سا یتھ، فیہا بسم اللہ مجریہا و مرساہا۔ یہِ ناو پکہِ رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ تہِ اور یہِ رُکہِ تہِ رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ۔ ان ربی لغفور رحیم، بے شک چھُ سون رۄب، بے شک چھُ میون رۄب مغفرت کرن وول تہٕ رحم کرن وول۔ امہِ پتہٕ فرماوان، ییٚلہِ ہسا یہِ ناو چھُ پکان یِمن بڑٮ۪ن بڑٮ۪ن لہرن اندر، ونادى نوح ابنه، اور نوح علیہ الصلوۃ والسلام نیُن پننِس نیٚچوِس ناد۔ وكان في معزل، یہِ چھُ أکِس تھزرس پٮ۪ٹھ بِہِتھ، ناد لوینس پننِس فرزندس، پننِس نیٚچوِس، اور یِہوٚے چھُ تھزرس پٮ۪ٹھ بِہِتھ فرمان، یا بني، دگ ٲسٕس نا پننِس نیٚچوِس سۭتۍ، أمۍ ما اوٚن ایٖمانٕے۔ دوٚپنس، یا بني اركب معنا، اے میانہِ فرزندٕ، ژٕ اَن ایٖمان، ژٕ سب اسہِ سۭتۍ سوار۔ یا بني اركب معنا، ژٕ گژھ اسہِ سۭتۍ سوار یتھ نایہِ اندر، ایٖمان اَن رۄبس پٮ۪ٹھ۔ ولا تكن مع الكافرين، مہ گژھ یِمن کٲفرن سۭتۍ، مہ گژھ کٲفرن سۭتۍ شُمار۔ ژٕ اَن ایٖمان، ژٕ گژھ اسہِ سۭتۍ نایہِ منٛز سوار۔ فرمان چھُ، قال سآوي إلى جبل، ہے، بہٕ ہسا رٹہٕ تھزرس پٮ۪ٹھ جاے، بہٕ بیٚہمہٕ تھٔدِس پہاڑس پٮ۪ٹھ، بہٕ رٹہٕ تتھٕے جاے۔ يعصمني، تٔتھی بیٚہمہٕ بہٕ، بہٕ بچہٕ تٔتھٕے۔ من الماء، امہِ آبہٕ نِش، امہِ طوفان نِش بچاو بہٕ اتھ تھزرس پٮ۪ٹھ جاے۔ قال لا عاصم اليوم من أمر الله، آز بچہٕ نہٕ رۄبہٕ سٕنٛدِس امرس نِش، آز بچہٕ نہٕ کٕہٕنۍ۔ اے میانہِ فرزند، إلا من رحم، صرف بچہِ سُے ییٚمِس پٮ۪ٹھ رحم کرِ ذاتِ پاکِ حضرت اللہ جل جلالہ۔ وحال بينهما الموج۔ ییٚلہِ یِم پانہٕ فرماوان، یِم چھِ پانہٕ وٲنۍ مٲلۍ پوٚتُر گفتگو کران۔ مول چھُ نیٚچوِس پران واز، اتٮ۪تھ تہِ ژٕ اَن ایٖمان، ژٕ گژھ اسہِ سۭتۍ سوار۔ یِم چھِ یِہوٚے گفتگو کران، وحال بينهما الموج، أتھۍ اثناہس اندر آیہِ لہر تہٕ أمۍ نیوٗ یہِ پانس سۭتۍ أمۍ سُنٛد نیٚچوٗ۔ گفتگو کران کران نیوٗن أمِس مٲلِس برونٛٹھ کنہِ نیٚچوٗ تُلِتھ أمۍ رب العالمین سٕنٛدِ قہرن، رۄبہٕ سٕنٛدِ امرن، کیٛازِ أمۍ اوٚن ایٖمانٕے، پجانس واز۔ فكان من المغرقين، یہِ تہِ سپدیو یِمنٕے سۭتۍ غرق، یِم کٲفِر غرق گٔے۔ وقيل، امہِ پتہٕ فرماوان پروردگار، وقيل يا أرض ابلعي، آے زمین، ییٚلہِ وۄنۍ سٲری گٔے غرق، یِم کٲفِر گٔے غرق، سپدیو یہِ واقعہ، اور امہِ پتہٕ آو حکم کرنہٕ، پروردگار حکم کران وۄنۍ زمینس، اے زمین، ژٕ نینگلاو یہِ آب۔ ژٕ نینگلاو آب، ماءك، ويا سماء، اے آسمان، أقلعي، اے آسمان، ژٕ رُک وۄنۍ، ژٕ مہٕ ترٛاو وۄنۍ بٲرِش کِہیٖنۍ۔ وغيض الماء، ییٚلہِ آب گوٚو خۄشک، وقضي الأمر، کٲم گٔے تمام، کٲم سپدے۔ اور امہِ پتہٕ چھِ یِہوٚے ناو لگان أکِس پہاڑی پٮ۪ٹھ، نہ جودی ناو چہِ پہاڑی پٮ۪ٹھ چھُ لگان یہِ ناو۔ اور فرماوان، وقيل بعدا للقوم الظالمين، اور ظٲلِم لوٗکن پٮ۪ٹھ ٲسہِ وۄنۍ لعنت نٲزِل۔ یا نادى نوح ربي۔ امہِ پتہٕ چھُ ناد دِوان نوح علیہ الصلوۃ والسلام پننِس پروردگارس۔ کیٛاہ چھُ وَنان؟ فقال رب إن ابني من أهلي۔ اے میانہِ رۄبا، میون یہِ نیٚچوٗ اوس نا میانہِ اہل عیالُک۔ یہِ حض اوس میانہِ اہل عیالُک۔ وإنك وعدك حق، چون وعدٕ حض چھُ برحق، اے میانہِ رۄبا۔ وأنت أحكم الحاكمين، ژٕ حض چھُکھ حٲکمن ہُنٛد حٲکِم۔ أمۍ کوٚر وۄنۍ رب العالمین سٕنٛدِس دربارس اندر عرض کہِ یہِ حض چھُ میون فرزند، یعنی ژٕ چھُکھ بخشن وول، ژٕ چھُکھ حٲکِم، حُکمران، حکوٗمت چلاون وول، ژےٚ چھُے طاقت۔ یعنی وۄنۍ کرینس عرض، وۄنۍ گوٚژھ یہِ بچُن، وۄنۍ گوٚژھ أمِس ایمان گژھُن حٲصِل، وۄنۍ گوٚژھ یہِ نارٕ نِش بچُن، رۄب چانہِ عذاب نِش بچُن۔ قال یا نوح، اے نوح علیہ السلام، انہ لیس من اہلک، یہِ نہ حض چھُ چانہِ اہل عیالُک، چون نیٚچُو نہ حض چھُ یہِ، نہ چھُس نہ پننہِ ڈَمبیُک نیٚچُو، مگر اتہِ کتھ چھِ یہِ حض یہِ فضیلت ایمانس؟ اتہِ دوٚپُس پروردگارن، چون نیٚچُو چھُیی نہٕ۔ أمۍ دَپیٛاس، میون حض چھُ یہِ نیٚچُو۔ رۄبن دوٚپُس، لیس من اہلک، یہِ نہ حض چھُ چون، یعنی چون کینٛہہ، چون نیٚچُو چھُیی نہٕ، چانہِ اہل عیالُک چھُیی نہٕ۔ انہ عمل غیر صالح، ییٚمۍ سُنٛد عمل چھُ غیر صالح۔ چون نیٚچُو چھُنہٕ یہِ کینٛہہ۔ اتہِ تھاو ژٹنہٕ رشتہٕ أمِس نِش۔ رشتہٕ چھُ جوڑُن مُسلمانس سۭتۍ۔ ییٚلہِ أسۍ آز وٕچھان چھِ، مُسلمانس چھُ غٲر مُسلمن سۭتۍ رشتہٕ جوڑِتھ۔ بٲیِس سۭتۍ چھُ کٹ، مگر غٲرس سۭتۍ چھُ مُسلمان رشتہٕ جوڑان۔ یُس غٲر مُسلم چھُ، أمِس سۭتۍ چھُ رشتہٕ مُسلمانس۔ ییٚتہِ آو نوح علیہ الصلوۃ والسلامس پننِس نیٚچوِس وننہٕ، چون چھُنہٕ یہِ کینٛہہ۔ أمۍ سٕنٛز عمل چھِ غیر صالح، لہذا چھُنہٕ یہِ چون نیٚچُو، چانہِ اہل عیالُک چھُنہٕ یہِ کینٛہہ۔ ادٕ چھُے زامُت ژےٚ، ادٕ چھُ چانہِ ڈَمبیُک، نہ چون چھُیی نہٕ۔ رب العالمین چھُ بیان فرماوان در سورہ توبہ، یا ایھا الذین آمنوا لا تتخذوا آباءکم و اخوانکم اولیاء ان استحبوا الکفر علی الایمان۔ اے با ایمانو، ییٚتہِ نہ تمہِ ساتہٕ پننِس بٲیِس سۭتۍ، پننِس مٲلِس سۭتۍ دوستان لٲگِو، ییٚمہِ ساتہٕ تِمو کُفر آسہِ روٚٹمُت، ایمان آسٮ۪کھ ترٛوومُت، امہِ ساتہٕ لٲگۍزیو نہٕ دوستان۔ یہِ بنٲوۍزیو نہٕ پنُن، یعنی دوست کینٛہہ۔ بوے ٲسۍتن، مول ٲسۍتن، اگر یِمو کُفر آسہِ روٚٹمُت، ان استحبوا الکفر علی الایمان۔ اگر وۄنۍ تۄہہِ دوستان لوگوٕ امہِ وقتہٕ، ییٚمہِ ساتہٕ یِمو کُفر آسہِ روٚٹمُت، اسلام آسٮ۪کھ ترٛوومُت، تیٚلہِ ہا چھِو تُہی بٔڑۍ ظٲلِم۔ یہِ چھُ ایماندارن ونان پروردگار، یِمن کٲفرن سۭتۍ، یِمن نافرمانن سۭتۍ دوستان لٲگۍزیو نہٕ۔ نوح علیہ الصلوۃ والسلامس دوٚپُکھ، چون نیٚچُو چھُیی نہٕ کنعان۔ ادٕ چھُے ڈَمبہِ پھوٚٹمُت، چھُیی نہٕ چون۔ تتہِ چھُ ایمانس ویلیو رۄبہٕ سٕنٛدِس دربارس اندر۔ تتہِ کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس، گوٚبرن پلزن نہٕ مٲلۍ تتھ درس، نبی تہٕ مرسل تتہِ کھٮ۪ن تراس۔ بہرحال ییٚلہِ فرمونس، دوٚپنس، یہِ چھُ غیر صالح، اور فلا تسألنی ما لیس لک بہ علم۔ اے نوح علیہ السلام، تمیُک سوال ٲسۍ نہٕ مےٚ کران کینٛہہ، ییٚمیُک نہٕ ژےٚ علمٕے چھُے۔ یہِ چھِ دپان، اولیاء کرامن تہِ چھُ علمِ غٲب۔ ہے، بزرگانِ دیٖنن تہِ چھُ علمِ غٲب۔ پروردگار ونان نوح علیہ السلامس، فلا تسألنی ما لیس لک بہ علم۔ تمیُک ٲسۍ نہٕ مےٚ سوال کران، ییٚمِس نہٕ ژےٚ، یعنی مےٚ ٲسۍ نہٕ تمہِ علم سۭتۍ سوال کران کینٛہہ، ییٚمیُک نہٕ ژےٚ علمٕے چھُے، ییٚمِچ نہٕ ژےٚ پتہٕے چھے۔ اے نوح علیہ الصلوۃ والسلام، ان تکون من الجاہلین، انی اعظک ان تکون من الجاہلین۔ بہرحال وقت گوٚو ژیر، آیندٕ جمعہ کرو اتھ بیٚیہِ وضاحت، کیٛاہ چھُ امہِ پتہٕ فرماوان، نوح علیہ السلام کِتھ کٔنۍ چھُ پروردگارس پتہٕ معٲفی منٛگان۔ فرمان چھُ، اگر نہٕ ژٕ وۄنۍ مغفرت کرِہیٚم، اگر نہٕ ژٕ وۄنۍ رحم کرِہیٚکھ، بہٕ ہسا بنہٕ تیٚلہِ ظٲلمو منٛز، خسار تُلن والیو منٛز بنہٕ بہٕ تیٚلہِ، اگر نہٕ مےٚ پٮ۪ٹھ ژٕ رحم کرِہیٚکھ۔ بہرحال، یہِ چھُ زیوٗٹھ موضوع۔ پروردگارس منٛگو، اے سانہِ پروردگار، اسہِ دِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اسہِ دِ قرآن سمجھنُک توفیق۔ اے سانہِ پروردگار، اسہِ دِ اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اسہِ ہاو اسلامُک بہار، اسہِ ہاو آزٲدی ہُنٛد بہار۔ اے سانہِ پروردگار، اسہِ بناو پٔزۍ پٲٹھۍ مُسلمان، اسہِ بناو پٔزۍ مُسلمان، اسہِ بناو پٔزۍ مُسلمان۔ اے سانہِ پروردگار، اسہِ دِ پنٕنۍ عبادت کرنُک توفیق۔ اے سانہِ پروردگار، اسہِ دِ عبادت کرنُک توفیق۔ اے سانہِ پروردگار، اسہِ دِ نماز پرنُک توفیق۔ اے سانہِ پروردگار، اسہِ کر پننہِ حفاظت، اسہِ کر پننہِ حفاظت، اسہِ کر پننہِ رٲچھ تہٕ راوٹھ۔ اے سانہِ پروردگار، اسہِ کر پننہِ رٲچھ تہٕ راوٹھ، اسہِ کر پننہِ رٲچھ تہٕ راوٹھ۔ مُسلمان۔ مسلمان ییٚتہِ چھِ، تَتہِ کَرُکھ پنٕنۍ حفاظت۔ ییٚتہِ مسلمان، تَتہِ کَرُکھ پنٕنۍ حفاظت۔ ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش دِ نجات، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش دِ نجات۔ یِم اسلام دُشمن چھِ پروردگارا، تِم کَرُکھ نیست نابوٗد۔ یِم اسلام دُشمن، تِم کَرُکھ نیست نابوٗد۔ اے سانہِ پروردگار، تِم کَرُکھ نیست نابوٗد۔ اے سانہِ پروردگار، اَسہِ کر پنٕنۍ حفاظت۔ اے سانہِ پروردگار، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن کر مغفرت۔ کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرٕ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلُک ہدایت، بزرگن کر پنٕنۍ دستگیری۔ یِم وٕنیُک تام ییٚمہِ دُنیا درٛاے، تِم کرُکھ مغفور مرحوم۔ ہر کانٛہہ سختی چھکھ سۄ کرُکھ دوٗر، جنت الفردوس کرُکھ نصیب۔ اے سانہِ پروردگار، تمام بیمارن سوز شفا، یِم گرن اندر بیمار تِمو سوز شفا، یِم ہسپتال اندر بیمار تِمو سوز شفا۔ اے سانہِ پروردگار، پننہِ شفا خان منٛز سوز شفا، پننہِ شفا خان منٛز سوز شفا۔ اے سانہِ پروردگار، سٲنۍ حالات بدلاو، کٔشیٖرِ ہٕنٛدۍ حالات بدلاو، مُلکٕکۍ حالات بدلاو۔ اے سانہِ پروردگار، اَسہِ کر پننی حفاظت، پننی حفاظت کر، پننی حفاظت تلس رٹ۔ ہے سانہِ پروردگار، ژےٚ چھِ بار بار منگان، ژےٚ چھِ بار بار زارٕ پار کران۔ اے سانہِ پروردگار، اَسہِ چھُنہٕ تگان منگُن، ژٕ چھُکھ بوزن وول، ژٕ چھُکھ سانٮ۪ن دِلن ہُنٛد حال زانن وول۔ سٲنۍ دِل بدلاو، سٲنۍ دِل بدلاو، سانٮ۪ن دِلن اندر بر قرآن حدیث، سانٮ۪ن دِلن بر قرآن حدیث۔ آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔